نمسکار، تُہۍ چھِو وٕچھان دی رایٹ نیوز، بہٕ چھَس بھارتی کول۔ بوٗزِو پٔتمٮ۪ن پرٛژھن ہُنٛد جواب۔ بٔٹھۍ بٔٹھۍ پکان لٔٹۍ ژٔٹ گاو۔ ناو۔ بالس پٮ۪ٹھ نینہِ مۄنڈٕج اوٚش تراوان، بتہٕ پھیاران۔ اَڑگٔژ مامٕنۍ ڈۄڈ گٔژ پوٗژ، سٕژن تہٕ پنداو۔ مےٚ چھِ بڑٕ خوشی کہِ واریاہو درشکو چھِ اَسہِ دِتمٕتۍ دۄن پرٛژھن ہٕنٛدۍ جواب، مگر بٔٹھۍ بٔٹھۍ پکانُک توٚگُکھ نہٕ کینٛہہ تہِ جواب دیُن۔ تہٕ مےٚ چھِ وۄمید تُہۍ پکنٲیِو یہِ پرٛژھ برٛونٛہہ کُن، تِم واتن سارنٕے تانٮ۪تھ۔ بوٗزِو وۄنۍ أزچہِ نَوِ پرٛژھ۔ اَب گن گن، بب گن گن، کپُر کِچ کِچ، سون سِکہٕ بچہٕ سٲرس درٛاو۔ برس پٮ۪ٹھ شاہمار، لٔٹ تہٕ ٲس مِلوِتھ۔ اورٕ آیس کینٛکہٕ لٔٹ، لٔٹ نیٖنس گِلوِتھ۔ دِیِو یِمن دۄن پرٛژھن ہُنٛد جواب۔ وٕچھان روٗزِو دی رایٹ نیوز، شیئر کٔرِو، سبسکرائب کٔرِو، لائک کٔرِو۔ بیٚیہِ یِتھَے پٲٹھۍ یِتھ کٔنۍ تۄہہِ کوٗشِش کٔروٕ جواب دِنَس، تِتھَے پٲٹھۍ روٗزِو کوٗشِش کران۔ دِیِو اِجازت، نمسکار۔